آداب خبر وستار سان وادی مز گرمی ہز لار بدستور جاری سری پریشان یتھے گو تو گو کیا دپان یہ گلوبل وارمنگ تو دپان یہ قدرت وارننگ مگر ڈارلنگ بچر تہ گئی پریشان تمس گھان دہس مز 12 ران دپان یم لٹ پھٹرٲے اس گرمی ہند تمام ریکارڈ یم لوک نبر پہ ٹھنڈ ہوا شنی تم دپان اس ما گو کن جائیں پھر یت کس کھر آو ہنگ تو منگ تکیاز زنگ تہ تتے ون دریاو بٹھن پہ آل کشمیر تحریک ایسوسیشن ترجمان کنٹوپے یت پونجن پنس أکس بیانس مز وونمت کہ تمام تحریک ونکس امیزنگ فیل کران ترجمانن وونمت کہ یہ گرمی گژھ کُنہِ طریقہ محفوظ ین تھاونہ تاکہ چلے کلانس مز یہ ہے یہ بقا بونگام کس املال سن گئی حالات بیک پھر تم وز تشویشناک ییٚلہِ املالس دہلے ہیٹ ویو ست اچانک چکر آو وچان گو املالس گش آب بالٹینس کوڑ خبر کپر کش تیُتھ اوس املالس تتیومت پاش ہیس یتھی تو ہیس پھیرن پتے وون املالن چھا باسان جان پٔرمٕژ لیچھمٕژ یہ گرمی چھا باسان جان پٔرمٕژ لیچھمٕژ یہ گرمی توے چھ ہاوان حرارتس مز ییژ ڈگری